غور سان اتھ نظر تراوو، اتھ چھُ یِہوٚے وجہ، اتھ چھُ یِہوٚے وجہ۔ گرس اندر چھِ بے برکتی۔ کیازِ أسۍ چھِ سوٗدی معاملاتن اندر ڈُبیمٕتۍ وٕنکیٚنس۔ سون کارٕبار چھُ وٕنکیٚنس سوٗدی معاملات بنیومُت۔ یِہوٚے وجہ چھُ سٲنِس کارس اندر چھنہٕ برکتٕے کُنہِ نظرِ گژھان۔ بظٲہِر کرِ اکھ انسان، دپہِ، ہے، بہٕ ہسا گوس برونٛٹھ پوٚکُس وغیرہ، ہُم معاملات، نۄم معاملات ہسا کٔرۍ مےٚ۔ بظٲہِر باسہِ أمِس بہٕ چھُس کامیاب، مگر ییٚلہِ قرآنِ مُقدس چہِ روشنی اندر وٕچھو، رۄبن کوٚر بیان سورہ بقرہ آیت نمبر 276، یمحق اللہ الربا ویربی الصدقات واللہ لا یحب کل کفار اثیم۔ اللہ تعالیٰ فرماوان، سوٗد مِٹوو اَسہِ، صدقہٕ بڑوو اَسہِ۔ صدقس کٔر برکت، سوٗدس کٔر بے برکتی۔ اور اللہ تعالیٰ چھُنہٕ کٲنٛسہِ یُس ناشُکر گُزار آسہِ، گۄناہ گار آسہِ، تٔمِس سۭتۍ چھُنہٕ محبت کران ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ اللہ تعالیٰ سٕنٛز تعریٖف بے حد تہٕ بے انتہا، یُس رب العالمین خالقِ کائنات مالکِ ارض و سما چھُ۔ کانٛہہ چھُس نہٕ شریٖک، نہ اولینن اندر، نہ آخرینن اندر، نہ موجودینن اندر۔ بلا شرکتِ غیرے چھُ ییٚمہِ کائناتُک نظام چلاون وول شہنشاہ اعظم ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ بہترین انسان دیُت قرار کائناتس اندر حضرت رسول اکرمن صلی اللہ علیہ وسلمو۔ یِمن آو سوال کرنہٕ، ای الناس خیر؟ لُکو منٛز کُس حض ساروٕے بہترین یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، من طال عمرہ و حسن عملہ، ییٚمِس اللہ تعالیٰ ہن عمر دِژ زیٖٹھ مگر اعمال آسنس صالح۔ ساروی کھۄتہٕ بدترین انسان کُس، یچھ انسان کُس؟ فرمو نبی اکرم صلی اللہ علیہ وسلمو، من طال عمرہ و ساء عملہ، ساروی کھۄتہٕ یچھ انسان گوٚو سُہ ییٚمِس عمر آسہِ زیٖٹھ مگر اعمال آسنس بُرٕ، اعمال آسنس یچھ۔ یہِ دیُت ساروی کھۄتہٕ بُرٕ انسان قرار محمد رسول اللہ صلی اللہ علیہ وسلمو۔ گوٚو اللہ تعالیٰ ہن چھِ اَسہِ زندگی دِژمٕژ اکھ انمول نعمت، اکھ انعام، اکھ۔ مسلمانس پزِ اتھ زندگی واریاہ قدر و منزلت کرُن، اتھ فٲیدٕ تُلُن۔ اللہ تعالیٰ سٕنٛدیو تعریفاتو پتہٕ ٲسِن بے شمار درود و سلام از عیدم تا صبح قیامت بر ذاتِ اقدس و اطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ قرآن مقدسٕچ آیت یۄس مےٚ تلاوت کٔر تُہنٛدِس خدمتس اندر، سورۃ البقرہ آیت نمبر 278۔ یعنی میانہِ مضموٗنُک عنوان چھُ حرمت سوٗد قرآن سنت چہِ روشنی اندر۔ رب کائنات چھُ بیان فرماوان، یا ایھا الذین آمنوا، اے با ایمانو، یِمن ایمان چھُ خدایس تہٕ خدایس سٕنٛدِس رسوٗلس صلی اللہ علیہ وسلم، اتقوا اللہ، اللہ تعالیٰ ہس کھوژِو۔ وذروا ما بقی من الربا، سوٗدٕ نِش روٗزِو پتھ۔ سوٗد ترٛٲیِو، ان کنتم مؤمنین، اگر تۄہہِ اندر ایمان چھُ۔ امہِ آیہِ کریٖم کِس روشنی اندر ییٚلہِ أسۍ نظر ترٛاوو، یتھ دورس اندر وٕنکیٚنس أسۍ گُزران چھِ، یہِ چھُ فتنن ہُنٛد دور۔ یتھ دورس اندر حرص، طمع، لالچ اور أکِس انسانس چھُ یہِ تِتھ کٔنۍ پیوستہٕ گٔمٕژ، گرٕ کوٚرمُت أمۍ سٕنٛدِس دِلس اندر۔ أمِس چھِ راتھ دۄہ یِہوٚے پریشٲنی آسان۔ اور امہِ پتہٕ ییٚلہِ أسۍ وٕچھو لوٗکن ہٕنٛدِ ضروٗریات زندگی، یِمن اندر آو کٲفی وسعت، یعنی یِم بڑے یِم ضروٗریات، ییٚمہِ وجہ اکھ انسان تہٕ مسلمان سٕنٛز کتھ کرو أسۍ، حلال و حرامُک تمیٖز گوٚو أمِس ختم۔ یہِ چھُنہٕ تمیٖزٕے کران، یہِ بہٕ زینان چھُس، یہِ چھا حلال، یہِ چھا حرام۔ اور مزید سوٗدٕچ اتھ لعنتس اندر، یہِ پٔرِو تُہۍ، بوٗزِو تُہۍ برونٛہہ پہمتھ، یہِ لعنت کیازِ کوٚر مےٚ استعمال؟ أمۍ چھُ زبردست وٕنکیٚنس پننِس لپیٹس اندر أنۍمٕتۍ۔ حدیث مبارکس اندر کوٚر بیان رسول اکرمن صلی اللہ علیہ وسلم، صحیح بخاری حدیث نمبر 2059۔ فرمو پزیور نبیَن صلی اللہ علیہ وسلمن، یأتی علی الناس زمان، لُکن پٮ۪ٹھ یہِ اکھ زمانہ اکھ، اکھ دورہ اکھ، لا یبالی المرء ما اخذ منہ امن الحلال ام من الحرام۔ لُکن آسہِ نہٕ یہِ تمیٖزٕے، یہِ أسۍ زینان چھِ، یہِ چھا حلال کِنہٕ حرام؟ یعنی رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز یہِ پیشن گویی، یۄس أسۍ أزکِس دورس اندر برابر چھِ نظرِ گژھان۔ دورِ حاضرس اندر چھُ لُکھ اکثریت مال حٲصِل کرنہٕ خٲطرٕ یہِ فٲنی دُنیا، امیُک معموٗلی فٲیدٕ حٲصِل کرنہٕ خٲطرٕ چھُ وٕنکیٚنُک مُسلمان پننِس دیٖنس تہِ سودا کران۔ تُہۍ وٕچھِو، تجارتی معاملہٕ طے کرُن یا خرید و فروخت کرُن، مال حٲصِل کرُن، ییٚلہِ یہِ مدِ نظر أسۍ تھاوو کہِ یُس أسۍ مال کماوان چھِ، اتھ متعلق آسہِ باز پرسش در دربارِ ذاتِ حضرت اللہ جل شانہ۔ کمو ذرایعو کمووُتھ، کمن وتن کوٚرُتھ خرچ۔ یہِ مشہوٗر حدیث مبارک۔ یہِ آسہِ تۄہہِ واریاہ پھِرِ علماء کرامن ہٕنٛز زیٚوِ بوٗزمُت، مگر بار بار بوزنہٕ سۭتۍ چھُ ایٖمانس گژھان کلاے، ایٖمانس گژھان حرارت۔ مےٚ گژھِ معاف کرُن، اسہِ چھِ کٔشیٖرِ بدقسمتی کٲشرٮ۪ن۔ دپان، ہسا مولوی صٲبا چھُ سُے واز پران یُس أمۍ تلہٕ ووت بوزان آسہِ۔ قیامت کِس صُبحس تامتھ چھُ یِہوٚے قرآنِ مجیٖد دۄہراوُن، یِہوٚے حدیث دۄہراوُن۔ نوٚو گژھِ ہا کینٛہہ نٲزِل؟ دپان سُہ اکھ شخصا اکھ اوس، أمۍ ووٚن مولوی صٲبس، دوٚپنس، ہے مولوی صٲب، ژےٚ گٔیی 60 ؤری واز پران، مگر مولوی صٲب تہِ اوس حٲضِر جواب، دوٚپنس، ژےٚ گٔیی 60 ؤری بوزان، عمل کۭژاہ چھے؟ بھیا، رَٹہِ ہسا یِمنٕے مولوی صٲبن وُنۍ، اَسہِ کیٛاہ سا، اَسہِ چھُ وازا بوزُن، ییٚلہِ مےٚ خۄش گژھِ، تیٚلہِ یِمے بہٕ جمعہ دۄہ۔ بہٕ چھُسے پننہِ مرضی ہُنٛد مٲلِک۔ مےٚ گژھِ معاف کرُن، پوٚز چھُ ٹیوٚٹھ۔ وٕنکیٚنُک اہلِ حدیث تہِ بنیو وۄنۍ شخص پرست۔ مےٚ چھَنہٕ کٕہٕنۍ ہچکچاہٹ پوٚز وننس اندر۔ ییٚلہِ بوٚڑ کانٛہہ مولوی صٲبا آسہِ، ساڑِ کاہ چھَنہٕ مٔشیٖد منٛز جاے آسان۔ اَتہِ حظ فلٲنۍ مولوی صٲب، فلٲنۍ عٲلِم حظ۔ کسی بھی مفتی سے پوچھ لو، اگر ژٕ مولوی صٲبنہِ نیت اکھ، ثواب تری نہٕ کِہیٖنۍ۔ یہِ چھُ قرآنِ مجیٖد وَنان۔ یا ایھا الذین آمنوا، اے با ایمانو، اذا نودی للصلاة من یوم الجمعۃ، ییٚلہِ جمعہٕچ آواز بوزکھ، ناد بوزکھ، فاسعوا الی ذکر اللہ، دوران دوران یہِ مسجدِ، ژےٚ ٹھُکرووُتھ رۄبہٕ سُنٛد یہِ فرمان، ژٕ بنیوکھ مولوی پرست۔ مےٚ گژھِ معاف کرُن، اتھ کیٛاہ چھُ، پوٚز چھُ الحق مُرُن، پتہٕ وٲتۍتن کٲنٛسہِ ہا متہِ وٲتۍتن۔ مگر فرمایو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ جمعہُک دۄہ چھُنہ یِوان، جمعہ دۄہ چھِ آسان کُلۍ کٔٹۍ، جمادات، نباتات، جانور، یِمن چھِ آسان تھر تھر، نٹھ نٹھ۔ کیٛازِ چھکھ آسان نٹھ؟ دپان أزۍ ما گژھِ اعلان، اذا زلزلت الارض زلزالہا۔ خبر أزۍ ما آسہِ سُہ دۄہ، ییٚمہِ دۄہ یہِ زٔمیٖن ہِلرایہِ ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ اوترٕ بُنیُل گوٚو سحرس، یکدم ؤتھۍ خلق تھوٚد، ہے، کیٛاہ تام گوٚو۔ مگر ییٚلہِ بانٛگۍ ونان، "الصلاۃ خیر من النوم"، گرٛین چھا گژھان کٲنٛسہِ؟ احساس چھا گژھان کٲنٛسہِ؟ ہے، جمعہ نسا چھُنہٕ فارملٹی پوٗرٕ کرنہٕ خٲطرٕ، یہِ چھِ عبادت۔ یہِ چھُ حُکُم کوٚرمُت خۄدایَن تہٕ رسوٗلِ خۄدایَن صلی اللہ علیہ وسلم۔ اگر جمعہ پرکھ سُنت مطابق، سُنت مطابق، بہٕ حض چھُسے 60 وُہُر اہلِ حدیث، بہٕ حض اوسُس ستھ پیٖرِ آسہِ مےٚ اہلِ حدیث، بہٕ تہِ چھُسے اہلِ حدیث۔ کیٛاہ چھے، مےٚ چھے سرٹیفکیٹ، رفع الیدین تہٕ آمیٖن چھُسے بہٕ کران۔ پتہٕ نہ چھُنہٕ پرواے کینٛہہ، بہٕ یِمے دوٗنہِ اورَے نٮ۪مازِ جمعہ دۄہ۔ أمِس آسہِ سمجھی توحیٖد چھُ آمُت، أمِس آسہِ سمجھی منہج سلف چھُ آمُت۔ یہِ کیٛاہ دعویٰ کران؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، سنن ترمذی حدیث نمبر 2417، حوالہٕ چھُس بہٕ عرض کران، نوٹ کٔرِو۔ سیدنا ابو برزہ اسلمی رضی اللہ تعالیٰ عنہ چھِ روایت کران، فرماوان، فرمو کائناتٕکۍ امامن رسول کائناتو صلی اللہ علیہ وسلم، تِمو کوٚر بیان، لا تزال قدما عبد یوم القیامہ حتی یسأل۔ کٕہٕنۍ انسان ہلایہِ نہٕ تیٖتِس کالس قدم اللہ تعالیٰ سٕنٛدِس دربارس اندر، ییٖتِس کالس نہٕ کینٛہہ سوال گژھنس رۄبہٕ سٕنٛدِ دربار۔ اکھ قدم تہِ ہلنایہِ۔ یِمن اندر آسہِ گۄڈٕنیُک سوال، عن عمرہ فیما افناہ۔ مسلمانا، عمرے دِژمے 100 ؤری، 60 ؤری، 70 ؤری، ون کتھ چیٖزس اندر کٔرٕتھ یہِ خرٕچ؟ ون کتھ چیٖزس اندر گُزٲرٕتھ یہِ پنٕنۍ عمر؟ یہِ آسہِ رۄبہٕ سٕنٛدِ دربارٕ سوال۔ اگر ناگمِس اندر اعلان گژھِ ہے، مودیَن چھو سوٗزمُت شیٚچھ، اکاؤنٹ نمبر دِیِو، ساس ساس رۄپیہِ واتِوٕ ریٚتۍ ریٚتۍ۔ چاے دِیا گرٕ واجِنۍ چنہٕ گرِ؟ دپ تورٕ یُتھ ژےٚ چاے نہٕ رۄپیہِ ساسا بنی۔ یہِ ونیو شیخ نور الدین نورانی رحمت اللہ علیہ۔ نہ ہمسایہِ چھُو تۄہہِ ییٚتہِ۔ دوٚپُن، آدن کھوٗژُکھ وضوٗوَس تہٕ سرٛانَس، یام نادانَس دٲر گٔے چھٔژٕے۔ کیٛاہ چھُ کلام ووٚنمُت تٔمۍ بُزرگانِ دیٖنن، اللہ تعالیٰ کٔرِنَس رحمتِ بے شمار عطا۔ پتہٕ ہا نیرہکھ مسجدِ، پتہٕ کرہکھ مسجدِ ہٕنٛز خدمت، مگر پتہٕ آسی نہٕ کۄٹھٮ۪ن رفتار۔ ڈسٹرکٹ سرینگرس اندر گوٚو اکھ واقعہ، اکھ چھُ سانہِ خٲطرٕ لمحہ فکریہ۔ أسۍ کتھ پتہٕ دربدر گٔمٕتۍ؟ شخصا اکھ، أمی بنوو عالی شان مکان۔ مکان بناوُن چھُنہٕ گۄناہ، یہِ نہٕ غلط فہمی کٲنٛسہِ گژھِ، حلال آسٮ۪س۔ نتہٕ آسن ہاوُس لون کوٚڑمُت جموں کشمیر بینک پٮ۪ٹھٕ، پتہٕ چھُ کھالان ہیٚرِ کنہِ کٔنۍ، "هذا من فضل ربی۔" ہے، ژےٚ اوسُے کھالُن "هذا من فضل جموں کشمیر بینک"۔ ژےٚ کتھ کھولُتھ "هذا من فضل ربی"؟ پتہٕ وٕچھِو، یہِ مکان تعمیٖر کرنس اندر کۭژاہ نٮ۪ماز چھِ اَسہِ ضایع گژھان۔ آپ دیکھیے، ہے حٲج صٲب، نٮ۪مازِ کیٛازِ حض اوسُکھ نہٕ؟ ہے، بہٕ اوسُس نا تٔمِس پلمبرس سۭتۍ آوُر۔ ہے حٲج صٲب، نٮ۪مازِ کیٛازِ حض اوسُکھ نہٕ؟ ہے، بہٕ اوسُس نا أمِس دٔسلس سۭتۍ آوُر۔ پیشن تہِ أتھۍ سۭتۍ، دِگر تہِ أتھۍ سۭتۍ، شام تہِ أتھۍ سۭتۍ، خۄفتن تہِ أتھۍ سۭتۍ۔ مکان ییٚلہِ تیار گوٚو، وۄنۍ چھُ حٲج صٲب دَپان، ہے، بسنہِ گژھو۔ کینٛہہ ٹایم گوٚو، حٲج صٲب گوٚو بٮ۪مار، یہِ نیوٗکھ ہاسپٹل۔ انا للہ و انا الیہ۔ شیخ فرماوان رحمت اللہ علیہ، دپان، سۄمبرِتھ دیُتُتھ دٔسلس تہٕ چھانس، لٔزِتھ لرا آسمانس تام۔ ہمساین بنٲوۍ زٕ پور مکان، ہے، بہٕ بناو ژور پور مکان۔ أمِس گژھِ نہٕ نظر تہِ پِلٕنۍ یور۔ مگر شیخ فرماوان، دپان، 2.5 گز زمیٖن وسُن چھُے پانس، لٔزتھٕے لٔر تہٕ لٔزتھ کس کِژھ۔ حٲج صٲب ییٚلہِ گُزریو، دوٚپُکھ، ہے، وۄنۍ کوٚت نِمون؟ ہے، گرٕ ہسا یارٕ، بیٚیہِ کوٚت؟ مکانٕے بنووُن۔ أمے ڈاکھ کوٚر پننِس پانس۔ حٲج صٲب ییٚلہِ گرٕ واتنووُکھ، مگر گرٕ واجہِ دیُت نہٕ نٔیِس مکانس منٛز اژنُے حٲج صٲبس۔ کیٛاہ سا دٔلیٖل؟ ہے، أسۍ نا وُنہِ اور ژامٕتۍ چھِ بسنہِ، أسۍ کتھ ژانو میت گۄڈے؟ فٲصلہٕ آو کرنہٕ، میت تھاوون راتس مسجد ہٕنٛدِس آنگنس اندر۔ اتھ پتہٕ چھُکھ دربدر گوٚمُت۔ رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، رۄب سٕنٛدِ دربار آسہِ سوال، عن عمره فیما افناه۔ ون سا ہے، عمر دِژمے، کتھ چیٖزس اندر کٔرٕتھ خرٕچ؟ مگر بیاکھ سوال تہِ آسہِ، وعن علمه فیما فعل۔ ون سا ہے، رب العالمینن دِژیوے علم، اتھ پٮ۪ٹھ کۭژاہ کٔرٕتھ عمل؟ وجہ یہی ہے آز۔ آز چھُنہٕ لُکن مولوی صٲبُن وعظ ہٹہِ بۄن وسان، نہ چھُ پرن وٲلِس عمل، نہ چھُ بوزن والٮ۪ن عمل۔ اس حمام میں ہم سب ننگے ہیں۔ کانٛہہ ما کرِ دعویٰ، نہ حض، بہٕ چھُسے ظٲہرِ دودھ کا دُھلا، نہ۔ اتھ منٛز چھِ أسۍ سٲری زیٖرو۔ توے چھُ عربیس اندر اکھ قول اکھ، العلم بلا عمل کالشجرة بلا ثمر۔ اگر کانٛہہ مدینہ یونیورسٹی ترٲیِتھ ازہر یونیورسٹی ہُنٛد فارغ التحصیل آسہِ، مگر عمل آسٮ۪س نہٕ، علم لوگا کُنہِ؟ علمس چھُ شوٗب ییٚلہِ عمل آسہِ۔ مگر اہم سوال یُس بیاکھ آسٮ۪س، یتھ سۭتۍ تعلق چھُ یتھ موضوعس سۭتۍ، وعن ماله من أين اكتسبه وفيما أنفقه۔ ون سا ہے میانہِ بندا، یُس مال کمووُتھ، سُہ کمو وتو کمووُتھ۔ رۄپے بنٲوٕتھ، مگر کمو وتو أنی آیی یہِ رۄپے، کپٲرۍ آیی یہِ؟ وفيما أنفقه، یہِ کتھ وتہِ کٔرٕتھ خرٕچ؟ باسان زٕ سوال۔ اکھ گوٚو زیٖنِتھ کِتھ کٔنۍ، بیٛاکھ گوٚو خرٕچ کِتھ کٔنۍ کٔرٕتھ۔ بیٚیِس رِوایتس اندر آمُت بیٛاکھ سوال تہِ آسٮ۪س، وعن شبابه فيما أبلاه۔ عمرِ آسہِ الگ سوال، مگر نوجوانس آسہِ الگ سوال۔ ژٕ ما بیوٗٹھُکھ صرف فری فایرٕے یوت گِنٛدنہِ؟ ژٕ ما بیوٗٹھُکھ صرف سنیپ چیٹٕے یوت چلاونہِ؟ ژٕ ما بیوٗٹھُکھ صرف واٹس ایپس پٮ۪ٹھ چیٹنگٕے یوت کرنہِ؟ آز چھُ ہتک گژھان کٲنٛسہِ، اگر ونو کٲنٛسہِ، ہے مسجد دیٖزِ اذان، دپان، ہے پرٕ وۄنۍ ژٕے۔ کۭتیاہ بے بہر چھِ أسۍ اسلام نِش۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر میٲنِس اُمتس پتہ لگہِ، بانگ پرنس کوتاہ ثواب چھُ، بیٚیہِ گۄڈٕنِکِس صفس بیہنس۔ فرمووُکھ، اگر پتہ لگٮ۪کھ، تِم تراون چیٖرِ۔ ییٚتہِ چھُ بیٛاکھ المیہ تہِ کٔشیٖرِ اندر، یِمن چرسن آسان وُنہٕ وٲجمٕژ۔ ییٚلہِ تِم بٲے چھِ کران اللہ اکبر، یِم چھِ بُرٕ الفاظ تہِ بعض اوقات دپان، ہے، رۄٹُن کیٛاہ سا یہِ؟ ہاے افسوس، ژٕ چھُکھا پننِس پانس مُسلمان ونان؟ ژےٚ نہ چھے نہٕ خبر صحیح مسلمُک حدیث۔ فرمو کائناتٕکۍ امامن صلی اللہ علیہ وسلمو، فرموکھ، اطول اعناقا یوم القیامہ۔ قیامت کہِ دۄہ آسہِ جماعت اکھ، یِمن آسن گردن واریاہ تھزٕ۔ پیغمبر آسن رشک کران یِمن پٮ۪ٹھ۔ پروردگارا، یہِ کۄس جماعت ہے یِمن یوٗت مقام؟ رب فرمایکھ، یِم گٔے دُنیہٕکۍ مؤذن۔ یِم گٔے دُنیہٕکۍ مؤذن، یِم مسجد اندر بانگ ٲسۍ۔ بہٕ اوسُس عرض کران، ییٚمۍ شہمتن وٕنکیٚنس وُچھمُت چھُ مُسلمان، صاف الفاظن اندر، سۄ گٔے سوٗدٕچ لعنت۔ سٲری چھِ اتھ اندر مُلوث، اکہِ طریٖقہٕ یا بیٚیہِ طریٖقہٕ۔ کیازِ نبی صلی اللہ علیہ وسلمو کوٚر بیان، ٲخر زمانس اندر واتہِ میٲنِس اُمتس وقتا، اکھ شخص کرِ کوٗشش، لاکھ کوٗشش کرِ سوٗدٕ نِش بچنس، فرمووُکھ توتہِ واتٮ۪س سوٗدٕچ گرد۔ مگر مُسلمانو، یہِ تھٲیزیو ذہنس اندر، یُس یہِ حرام کمایہِ سۭتۍ ماز پلیومُت آسہِ، یہِ نہ گژھِ نہٕ جنتس اندر دٲخل۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مسند احمدس اندر حدیث 14441 حدیث نمبر۔ سیدنا جابر بن عبداللہ رضی اللہ تعالیٰ عنہ فرماوان، فرمو رسول رحمتن صلی اللہ علیہ وسلم، انہ لا یدخل الجنۃ لحم نبت من سحت نار اولی بہ۔ فرمووُکھ، یقیناً حرام مال سۭتۍ پرورش لبن وول جسم جنت میں داخل نہیں ہوگا۔ اکھ گوٚو گژھِ نہٕ، بیٛاکھ فرمووُکھ ہرگز گژھِ نہٕ۔ امہِ پتہٕ ییٚلہِ أسۍ برونٛٹھ پہمتھ پکو، امیُک مُضر اثرات کیٛاہ چھِ؟ چھُ اکھ زیوٗٹھ اکھ موضوع اکھ۔ سوٗد چھُ باعث لعنت۔ صحیح مسلم، حدیث نمبر 50۔ سیدنا جابر بن عبداللہ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، فرمو نبی رحمتو صلی اللہ علیہ وسلم، تِمو کوٚر بیان، لعن رسول اللہ صلی اللہ علیہ وسلم آکل الربا ومؤکلہ وکاتبہ وشاہدیہ وقال ہم سواء۔ فرمو نبی صلی اللہ علیہ وسلمو، سوٗد کھٮ۪نہٕ وٲلِس پٮ۪ٹھ کٔر لعنت رسول کریٖمن صلی اللہ علیہ وسلم۔ کھیاوناون وٲلِس، لیکھن وٲلِس تہٕ شٲہِدن۔ حدیثٕکۍ الفاظ چھِ، وقال ہم سواء، فرمووُکھ، یِم چھِ اتھ گۄنہس منٛز سٲری برابر۔ غور کٔرِو، عظمت وول رٮ۪تھ چھُ الحمدللہ یِنہٕ وول، رب العالمین واتنٲیِنس تتھ رٮ۪تس تامتھ۔ اتھ کُس کرِ انکار؟ مگر میانیو مسلمان بھایو، اس سے پہلے أسۍ کرو پنُن پانس محاسبہٕ، پرن وول تہِ تہٕ بوزن وول تہِ۔ ژےٚ تہٕ مےٚ آسہِ سوٗدن کٔڑمٕژ کھۄرٕ نٮ۪ٹھٕ پٮ۪ٹھٕ تالہِ تام ژھٹھ، پتہٕ زن کرکھ ژٕ پانٛژو شبو بجایہِ 10 شب تہِ، حاصل کچھ ہونے والا نہیں ہے۔ اس سے پہلے یِتھ کٔنۍ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس فرماوان، حاسبوا انفسکم قبل ان تحاسبوا۔ اے مسلمانا، پننِس پانس لاگ حساب، قبل اس کے چلائیے حساب ذاتِ پاکِ حضرت اللہ جل جلالہ و جل شانہ۔ یہِ سوٗد چھُ تیوٗت بوٚڑ جُرمِ عظیٖم گۄناہ۔ رحمت وٲلۍ پیغمبرن صلی اللہ علیہ وسلمو چھنہٕ سہل بہل کٲنٛسہِ پٮ۪ٹھ لعنتُک لفظ استعمال کوٚرمُت، مگر أمِس سوٗد کھٮ۪ن وٲلِس پٮ۪ٹھ کوٚرُکھ۔ مگر بیٛاکھ چیٖز تہِ تھٲیزیو یاد، سوٗد خوری سۭتۍ چھُ رب العالمین سُنٛد عذاب گژھان حلال۔ تہِ کیٛاہ مطلب گوٚو؟ سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرماوان، فرمو نبی رحمتو صلی اللہ علیہ وسلم، المستدرک حاکم کہِ حوالہٕ چھُ 2461 حدیث نمبر۔ رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، اذا ظهر الزنا والربا في قرية، ییٚلہِ کُنہِ بستی اندر بدکٲری تہٕ سوٗد خوری گژھِ عام، ییٚلہِ کُنہِ بستی اندر بدکٲری تہٕ سوٗد خوری گژھِ عام، فقد احلوا بانفسهم عذاب اللہ، فرمووُکھ تِمو کوٚر رب العالمین سُنٛد عذاب پننِس پانس پٮ۪ٹھ حلال۔ پروردگارا، یتھ جماعتس دیٖزِ نجات۔ یعنی تِمن بنیو رب سُنٛد عذاب برحق سپدن وول، یِم اتھ اندر ملوث گٔے۔ آئے دن چھِ أسۍ بوزان، فلان شہرس اندر، فلٲنۍ گامس اندر، یا حالٕے چھِ أسۍ پانہٕ وٕچھان، ہے، بُنیُل ہسا آو، ہے، فلٲنۍ علاقس اندر واوٕ سۭتۍ ہسا گوٚو یہِ نۄقصان، آندھی ہسا آیہِ، سہلاب ہسا آو، فلٲنۍ بستی گٔے خاکستر۔ یا وٕنکیٚنس چھِ أسۍ وٕچھان نارٕ وٲرِدات اکثر۔ اگر أسۍ غور اتھ پٮ۪ٹھ کرو، اکھ وجہ چھُ یہِ تہِ، اتھ اندر چھُ وٕنکیٚنس سوٗدی عمل دخل۔ تیٚلہِ ٲسۍ سٲنۍ پرٛٲنۍ ونان بُزرگ، دپان، ہے، تیٚلہِ حظ اوس اکھ نفر زینان گرٕ منٛز، 10 بٲژ ٲسۍ کھٮ۪وان۔ ٲسۍ نا ونان بُزرگ؟ ہے، از حظ بہٕ زینان 50,000، لچھ، مگر فِکرے نہ حظ تران یہِ کیٛاہ گژھان۔ ہے مُسلمانا، لچھس تہٕ 50,000 تام نہ چھے نہٕ برکت۔ برکت چھے در دستِ پاکِ حضرت اللہ جل شانہ۔ ییٚلہِ أسۍ غور سان اتھ نظر ترٛاوو، اتھ چھُ یِہوٚے وجہ، اتھ چھُ یِہوٚے وجہ۔ گرس اندر چھِ بے برکتی۔ کیازِ أسۍ چھِ سوٗدی معاملاتن اندر ڈُبیمٕتۍ وٕنکیٚنس۔ سون کارٕبار چھُ وٕنکیٚنس سوٗدی معاملات بنیومُت۔ یِہوٚے وجہ چھُ سٲنِس کارس اندر چھنہٕ برکتٕے کُنہِ نظرِ گژھان۔ بظٲہِر کرِ اکھ اِنسان، دپہِ، ہے، بہٕ ہسا گوس برونٛٹھ پوٚکُس وغیرہ، ہُم معاملات، نۄم معاملات ہسا کٔرۍ مےٚ۔ بظٲہِر باسہِ أمِس بہٕ چھُس کامیاب، مگر ییٚلہِ قرآنِ مُقدس چہِ روشنی اندر وٕچھو، ربن کوٚر بیان سورہ بقرہ آیت نمبر 276، یمحق اللہ الربا ویربی الصدقات واللہ لا یحب کل کفار اثیم۔ اللہ تعالیٰ فرماوان، سوٗد مِٹوو اَسہِ، صدقہٕ بڑوو اَسہِ۔ صدقس کٔر برکت، سوٗدس کٔر بے برکتی۔ اور اللہ تعالیٰ چھُنہٕ کٲنٛسہِ یُس ناشُکر گُزار آسہِ، گۄناہ گار آسہِ، تٔمِس سۭتۍ چھُنہٕ محبت کران ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔ یا سُہ حدیث مبارک یُس فرمووُکھ، اجتنبوا السبع الموبقات، ہے میانیو اُمتیو، بٔچِو ستو ہلاک کرن والیو چیٖزو نِش۔ یِمن اندر تہِ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلمو، اکھ ہلاک کرن وول گۄناہ چھُ وأکل الربا، سوٗد کھیوٚن۔ وۄنۍ چھِ أسۍ خۄد غرض کٲشِرۍ، اَسہِ منٛز تہِ، دَپان، نہ حض مولوی صٲب، أسۍ چھِنہ دارالحربس منٛز، اَسہِ حض چھُ سوٗد جٲیِز، اَسہِ نہ حض چھُنہٕ پرواے۔ ییٚلہِ ژٕ دارالحربس منٛز چھُکھ، تیٚلہِ کیٛازِ چھُکھ نٮ۪ماز پران؟ تُہۍ دارالحربس منٛز چھُکھ، تیٚلہِ کیٛازِ چھُکھ زکوٰۃ دِوان؟ تیٚلہِ کیٛازِ چھُکھ روزدر روزان؟ ژٕ چھُکھ دارالحربس اندر۔ یِمو حیٖلو تہٕ بہانو سۭتۍ ہٮ۪ککھ نہٕ ژٕ یہِ حرام چیٖز پانس پٮ۪ٹھ حلال کٔرِتھ۔ چھُنہٕ سوالٕے طور پٲدٕ سپدان۔ ژےٚ چھُے لٲزمن تٔتھۍ پٹری پٮ۪ٹھ پکُن، تٔتھۍ شریعتس پتہٕ پتہٕ پکُن، یُس شریعت پانس پتھ کُن ہٲوِتھ تہٕ بٲوِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس شخصس چھُ اکھ پور مکان، گوٚو یہِ بینکس، اوٚن أمۍ ہاوُس لون کٔڑِتھ۔ ہے نسا، ہمسایس چھِنہ زٕ پور، بہٕ روزا پتھ، ژےٚ کیٛاہ مجبوٗری؟ یہِ گوٚو نا زورٕ پنُن پان اتھ شہمتس اندر والُن۔ کانٛہہ شخصس چھِ سیکنڈ ہینڈ گٲڑۍ، گوٚو یہِ کمپنی، بنٲو أمۍ فاینانس کیس، نسا بہٕ انہٕ نا نٔو گٲڑۍ، پھسیو أتھۍ منٛز۔ أمِس چھُ جایہِ قبرِ درٛمُن تہِ، مگر یہِ وسہِ نہٕ نکھٕ۔ یِم زن سٲنۍ سلف ٲسۍ، تِم ٲسۍ نہٕ دیکھا دیکھی اندر مبتلا، تِم ٲسۍ میانہ روی ہٕنٛز زندگی اختیار کران، تِم ٲسۍ مخلصانہ زندگی بسر کران۔ میانیو مسلمان بایو، یہِ چھُ سُہ اکھ لعنت اکھ، یتھ متعلق بیان کوٚر محمد عربین صلی اللہ علیہ وسلم۔ صحیح ترغیب ترہیب کہِ حوالہٕ 1555 حدیث نمبر، سیدنا عبداللہ بن حنظلہ رضی اللہ تعالیٰ عنہ چھُ روایت کران، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، فرمووُکھ، درهم ربا يأكله الرجل وهو يعلم۔ یُس شخص سوٗدٕچ 1 رۄپے کھیٚیہِ، 1 درہم کھیٚیہِ، مگر أمِس آسہِ پتہ یہِ چھُ سوٗد، زانان آسہِ یہِ چھُ سوٗد۔ فرمووُکھ، أشد من 36 زنية۔ 36 بدکٲرین برابر چھِ اکھ سوٗدٕچ رۄپے۔ کتھ چھا سمجھ تۄہہِ یِوان؟ اگر کانٛہہ شخص 36 لٹہِ بدکٲری کرِ، تمہِ کھۄتہٕ گۄناہ چھُ تٔمِس یُس سوٗدٕچ 1 رۄپے کھیٚیہِ۔ اگر نہٕ وۄنۍ امہِ سۭتۍ تہِ اسہِ باسہِ، نہ حض، یہِ چھُ مولوی صٲب دَرِ نعوذ باللہ پننُے ونان، تیٚلہِ بوز بیٛاکھ حدیث سیدنا انس بن مالک رضی اللہ تعالیٰ عنہ۔ فرماوان، خطبہٕ دیُت اسہِ رسول کائناتن صلی اللہ علیہ وسلمو۔ أتھۍ اندر کوٚرُکھ بیان امہِ عظیم گۄنہُک۔ صحیح ترغیبس اندر یہِ تہِ حدیث، 1856 حدیث نمبر۔ فرمووُکھ، الخطيئة من 36 زنية يزنيها الرجل وإن أربى الربا عرض الرجل المسلم۔ اتھ اندر تہِ یِہے روایت، مگر اتھ اندر کوٚرُکھ یہِ چیٖز بیان بیٛاکھ۔ فرمووُکھ، ساروی کھۄتہٕ بوٚڑ سوٗد گوٚو پننِس مُسلمان بٲے سُنٛد عزت گِراوُن۔ یہِ چھُ اکھ سُہ عظیٖم گۄناہ، عظیٖم گۄناہ۔ یہِ ترِ اَسہِ یِتھ کٔنۍ فِکرِ۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، فرمووُکھ، الربا 73 بابا۔ فرمووُکھ، ہے، سوٗدس ہسا چھُ ترٛیٚیو طریٖقو چھُ سوٗد۔ فرمووُکھ، اتھ چھُ 73 گۄناہ درجہِ حساب۔ أيسره مثل أن ينكح الرجل أمه۔ استغفر اللہ۔ ساروی کھۄتہٕ کم درجُک گۄناہ چھُ زن کرُن پننہِ ماجہِ سۭتۍ نکاح۔ ساروی کھۄتہٕ کم درجُک گۄناہ چھُ زن کرُن پننہِ ماجہِ سۭتۍ بدکٲری۔ مگر پرِ کانٛہہ تہجد تہِ، ہے، یہِ حض چھُ تہجد گُزار، مگر أمۍ آسان بینک بنوومُت پننِسٕے آنگنس منٛز۔ دپان حض، اتھ ترِ کِراے۔ بیٛاکھ آسان دپان، مےٚ حض چھُ رۄپیس 10 13 لچھ حض چھِ، تِم حض تھٲے مےٚ بینکس، بہٕ چھُس ریٚتۍ گژھان تہٕ انٹرسٹ انان تہٕ کھٮ۪وان، مگر جمعہ دۄہ چھُسے بہٕ آسان 11:30 مٔشیٖد منٛز بِہِتھ برٛونٛٹھمِس صفس۔ ژٕ وقت کران ضایع۔ دعا قبول گژھنس چھُ اہم ترین شرط اکلِ حلال۔ اگر نہٕ حلال و حرامُک تمیٖز کرو، کھۄنہٕ وَٹہٕ کھۄر تہِ کھنکھ، دعا گژھی نہٕ قبوٗلٕے۔ دعا گژھی نہٕ قبوٗلٕے۔ قرآنِ مجیٖد چھُ ونان، اتھ ما ونہِ کانٛہہ مولوی صٲب، بہٕ حض چھُسے بیٚیہِ مسلکُک۔ قرآنس ما ونہِ کانٛہہ؟ چھُ نصِ قرآن۔ سورہ بقرہ مُژراو، رۄب چھُ فرماوان آیت نمبر 278 پٮ۪ٹھ 280 تام۔ اگر نہٕ وۄنۍ ژےٚ سوٗد ترٛووُکھ، فَإِن لَمْ تَفْعَلُوا فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ وَرَسُولِهِ، تیٚلہِ روز تیار جنگ کرنہٕ خٲطرٕ خۄدایس تہٕ رسوٗلِ خۄدایس سۭتۍ صلی اللہ علیہ وسلم۔ کۭتیاہ حدیث مبارک دِمہٕ بہٕ یتھ موضوعس پٮ۪ٹھ تۄہہِ؟ سُہ حدیث آسہِ تۄہہِ واریاہ پھِرِ سماعت کوٚرمُت۔ صحیح مسلم 1015 حدیث نمبر، یتھ اندر صحابہ کبارن بیان کوٚر نبی اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، اے میانہِ یارو، ایھا الناس، اے لوٗکو، ان اللہ طیب لا یقبل الا طیبا۔ فرمووُکھ، رب العالمین چھُ پاک، پاک مالٕے چھُ قبوٗل کران ربِ کائنات۔ امام سفیان ثوری رحمۃ اللہ علیہ آو پرژھنہٕ، اگر حض کانٛہہ شخص حرام مال کرِ خرچ رۄبہٕ سٕنٛدِ وتہِ، اہن حض، دیُت کٲنٛسہِ رۄپیہِ 1000، ہے مولوی صٲب، اتھ حض کٔرۍزِ دعا۔ مولوی صٲبس کتہِ چھِ وۄنۍ پلاے، یہِ چھا حلال کِنہٕ حرام؟ سُہ زانہِ سُہ تہٕ تُہُنٛد رب العالمین۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، امِچ مثال ہسا گٔے، اگر کٲنٛسہِ شخصس پلوس لارِ پیشاب، گندگی، یہِ کمہِ سۭتۍ گژھِ صاف؟ آبہٕ سۭتۍ۔ اگر یہِ پیشاب سۭتی چھلہِ، یہِ گژھِ پاک؟ سفیان ثوری رحمۃ اللہ علیہ فرماوان، أمِس شخص سٕنٛز مثال گٔے یِہے، یُس یہِ پلو پیشاب سۭتۍ چھلہِ، یہِ گٔے حرام مال خۄداے سٕنٛدِ وتہِ اندر خرٕچ کرُن۔ فرمووُکھ، رۄب چھُ پاک، پاک مالٕے چھُ قبوٗل کران۔ مگر امہِ پتہٕ فرمووُکھ، وَإِنَّ اللَّهَ أَمَرَ الْمُؤْمِنِينَ بِمَا أَمَرَ بِهِ الْمُرْسَلِينَ۔ اللہ تعالیٰ ہن کوٚر مومنن تہِ سُے حُکم، یُس حُکم کمن کوٚرُن؟ پیغمبر علیہ الصلوۃ والسلام۔ تِمن چھُنہٕ نعوذ باللہ نوٚو حُکم کینٛہہ۔ تِمن کیٛاہ حُکم کوٚرُن؟ فقال یا ایھا الرسل کلوا من الطیبات واعملوا صالحا انی بما تعملون علیم۔ ربن فرمو، اے پیغمبرو، رسولو، رزقِ حلال کھیٚیِو سا، بیٚیہِ کٔرِو نیک عمل۔ یۄس عمل تُہۍ کران چھِو، سُہ چھُ زانان پوٗرٕ پٲٹھۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ امہِ پتہٕ کوٚرُکھ بیان، ثم ذکر رجلا یطیل السفر اشعث اغبر۔ امہِ پتہٕ کٔر تٔمِس شخص سُنٛد تذکرٕ رسول اکرمن صلی اللہ علیہ وسلم۔ فرمووُکھ، چھُکھ واریاہ دوٗرِ پٮ۪ٹھ آمُت، طویل سفر کٔرِتھ، پراگندٕ مس ترٲیِتھ، گرد غبار کھوٚتمُت، تھکاوٹ۔ یمد یدیہ الی السماء، أمِس چھِ کعبس برونٛٹھ کنہِ پنٕنۍ اتھٕ کٔرمٕتۍ دراز۔ آلو چھُ دِوان، یا ربی، یا ربی۔ مگر اورٕ چھُس آلو گژھان، ہے آلو کرن والیا، چون دعا چھُنہٕ قبوٗل۔ مےٚ گژھِ معاف کرُن۔ ییٚتہِ بنوو وۄنۍ خلقو عمرہ کرُن تہِ فیشنہ۔ یہِ ٲس عبادت۔ یہِ کران طواف، أمۍ آسان لایِو تھوٚومُت، یہِ ہاوان کٔشیٖرِ ہٕنٛدٮ۪ن دُنیہکٮ۪ن، ہے، بہٕ چھُسو وٕنکیٚس طواف کران۔ تہٕ ژےٚ چھُ یا رۄبہٕ سٕنٛدِ رضا خٲطرٕ کرُن، کِنہٕ ژےٚ چھُ یِمن ہاونہٕ خٲطرٕ کرُن، مےٚ کۭژاہ وِوٕز دیُن؟ انا للہ و انا الیہ راجعون۔ عبادتس تہِ کوٚر وۄنۍ مذاق اَسہِ۔ صحابہ کرامن گوٚو تعجب، اے عظمت والہِ نبی صلی اللہ علیہ وسلم، نہ حض ییٚلہِ یہِ یوٗت دوٗرِ پٮ۪ٹھ آمُت، دعا کران، دعا کیازِ گژھِ نہٕ قبوٗل؟ رسول ہاشمی صلی اللہ علیہ وسلمو کوٚر بیان، اے میانیو یارو، ومطعمه حرام، ومشربه حرام، وملبسه حرام۔ ہے، أمِس ہسا چھُ حرام لباس لٲگِتھ، أمۍ سُنٛد ماز ہسا حرام سۭتۍ پلیومُت، أمۍ سُنٛد غذا تہِ ہسا حرامٕے۔ فأنى يستجاب لذلك، وۄنۍ کتھ بلایہِ کرِ أمۍ سُنٛد دعا قبوٗل ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ؟ مسلمانو، امہِ شہمت نِش بچٲیِو پنُن پان۔ امہِ شہمت، وۄنۍ کیٛاہ مولوی صٲب، أسۍ ٲسۍ سٲری اتھ منٛز۔ علماء کرام چھِ ونان، وۄنۍ چھِ اتھ بچنٕچ صوٗرت۔ اگر کٲنٛسہِ کرنٹ اکاؤنٹ آسہِ، اگر أمِس اتھ سوٗد کینٛہہ کھسہِ، یہِ کٔڑِن اتہِ، مگر تور مہٕ ترٛٲیِن۔ تتہِ کرنَے ژےٚ خلاف یہِ استعمال، اورٕ مہٕ ترٛاو۔ چھُ علماء ہٕنٛز فتوا۔ یہِ تہِ کٲنٛسہِ مسکیٖنس، محتاجس، یِم مہلک مرضس اندر آسن یا لیٹرین بناو کُنہِ جایہِ، مگر ثواب تری نہٕ۔ یِہوٚے چھے بچنٕچ صوٗرت وٕنکیٚنس دورس اندر۔ مگر دلس اندر تھٲیزِ قلق، دلس اندر تھٲیزِ امیُک چیٖز، پروردگارا، اگر مےٚ اتھ متبادل کانٛہہ بدل سسٹم آسہِ ہا، بہٕ کرٕ ہا سُے اختیار۔ قرآن مجید چھُ ونان، الذين يأكلون الربا، یِم لُکھ سوٗد آسن کھٮ۪وان، لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس۔ ییٚلہِ یِم قیامت کہِ دۄہ وۄتھن قبرو منٛز محشرس اندر، یِم وۄتھن پاگلن ہٕنٛدۍ پٲٹھۍ۔ یہِ چھُ قرآن مجید، سورہ بقرہ، آیت نمبر 275 کٔرۍزیو مطالعہ۔ یعنی ڈٮ۪تھ کۭتۍ قرآن مجیدٕکۍ آیات، احادیث مبارک چھِ اتھ پٮ۪ٹھ گواہ، اتھ شہمتس پٮ۪ٹھ۔ اور لاسٹس پٮ۪ٹھ کرٕ بہٕ عرض، سُہ حدیث مبارک، سیدنا سمرہ بن جندب رضی اللہ تعالیٰ عنہ فرماوان، رأيت ليلة رجلين أتياني فأخرجاني إلى الأرض المقدسة۔ یہِ چھُ خوابُک واقعہ کران بیان صحابن برونٛٹھ کنہِ رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ نِش آیہِ زٕ صاحب، یِمو بہٕ پانس سۭتۍ نیوٗس بیت المقدسس کُن۔ خوابُک حالت، معراج چھُ الگ۔ فرمووُکھ، حتى أتينا على نهر من دم فيه رجل قائم وعلى وسط النهر رجل بين يديه حجارة۔ اتہِ وُچھ مےٚ شخصا اکھ، خوٗن چہِ اکھ نہرا اکھ وُچھ مےٚ، دٔریاوا اکھ وُچھ مےٚ، یِہوٚے وُچھ مےٚ اتھ خوٗنہٕ کِس دٔریاوس اندر۔ بیٛاکھ شخص وُچھُم بٔٹھِس پٮ۪ٹھ کھڑا۔ فإذا أراد الرجل أن يخرج رمى رجل بحجر فيه۔ فرمووُکھ، یُتھُے ہُہ شخص نٮ۪بر ہٮ۪وان نیرُن، بٔٹھِس کُن ہٮ۪وان یُن، یہِ شخص تُلان کٔنۍ یا لایان أہٕنٛدِس چٲنٛٹِس، یہِ گژھان بیٚیہِ توٚتُے ییٚتٮ۪تھ یہِ کھڑا اوس۔ یِمن ملائکۃ المقربینن پرُژھ رسول اکرمن صلی اللہ علیہ وسلم، فقلت ما هذا؟ اے میانیو یارو، مےٚ ؤنۍتو، ییٚمِس کیٛاہ دٔلیٖل، ییٚمِس کیٛاہ وجہ؟ یِمو صاحبو کوٚر عرض، فقال الذي رأيته في النهر آكل الربا۔ یُس حض تۄہہِ وُچھوٕ اتھ خوٗنچہِ نہرِ اندر، یہِ حض چھُ چانہِ اُمتُک سوٗد خوار یا رسول اللہ صلی اللہ علیہ وسلم۔ لہذا کۭژاہ ضروٗرت چھِ وٕنکیٚنس انسانس امہِ چیٖزٕ نِش بچنس۔ ہے، کھےٚ سا ہاکھٕے، ضروٗری چھُنہٕ دۄہے ماز کھیوٚن۔ گُزار سا زندگی سمپل۔ یہِ دُنیا چھُ عارضی، یہِ چھُنہٕ روزن وول۔ چار دن کی چاندنی، یہِ چھے نہٕ روزن واجٮ۪ن زندگی کینٛہہ۔ اصل زندگی چھے والآخرة خير وأبقى۔ عرشہِ وٲلِس آغس منٛگو رب العالمینس سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا سٲنۍ جٲیز حاجت کر روا۔ پروردگارا اَسہِ حلال کماونُک توفیق، حلال کھٮ۪نُک توفیق۔ پروردگارا امہِ سوٗدٕ چہِ لعنت نِش دِ نجات۔ پروردگارا، یِم تہِ دعا أسۍ کرو، پروردگارا، تِم کٔرۍزِ قبوٗل۔ ربا، حاضریٖنن اندر یُس بیمار، تس کر شفا۔ گرن ہٕنٛدٮ۪ن بیمارن کر شفا۔ ہسپتال کٮ۪ن بیمارن کر شفا۔ یِم قید بندس اندر بیمار، پروردگارا تِمن کر شفا۔ پروردگارا مزور پیشن کر یٲری، ملٲزم پیشن کر یٲری، کٲسِب پیشن کر یٲری، نانگارن کر یٲری، زمیندارن کر یٲری۔ پروردگارا اسہِ سارنٕے کر پننہِ ڈیرٕ سیر۔ پروردگارا یِم پٔرِتھ لیکھِتھ چھِ بے روزگار، پروردگارا بہترین روزگار کرُکھ عطا۔ رب العالمین سٲنِس روزگارس کر برکت۔ پروردگارا یِم گُزرے قبر کرُکھ پر نور، لحد کرُکھ پر نور، ولُکھ پننِس رحمتس اندر، جنت الفردوس کرُکھ عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔